بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ سون 7تھ کلاس کٔرتن کشمیری۔ راتھ پرے اَسہِ لداخ پٮ۪ٹھ چِٹھۍ۔ یہِ پرے اَسہِ اکھ پیرا۔ آز چھِ اَسہِ اَمیُک دوٚیِم پیرا پرُن، شیٚیہِ گُمپا۔ شیٚیہِ گُمپا، یہِ گُمپا چھُ لیہہ پٮ۪ٹھ 16 کلوٗمیٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یہِ اوس لدٲخی مشہوٗر پادشاہ دِلدان نامگیلانَن بنوومُت۔ اَتھ چھُ مہاتما گوتم بُدھ سٕنٛدِ 40 فُٹ تھوٚد شاندار پۄتُل۔ اَتھ پۄتلِس چھُ کَلہٕ 8 فُٹ کھوٚل۔ یہِ پۄتُل چھُ لۄیہِ تہٕ ترٛامہٕ رلٲوِتھ بناونہٕ آمُت۔ پٮ۪ٹھٕ چھُس موٚٹ سۄنہٕ کھرٛز کٔرِتھ۔ اَتھ پٮ۪ٹھ چھُس چاندِ ہُنٛد تاج کھارنہٕ آمُت تہٕ پتہٕ چھُس سٲرسٕے پۄتلِس موٚٹ سۄنہٕ کھرٛز کرنہٕ آمُت۔ پۄتلِس چھُس تاجس پٮ۪ٹھ دیوتاہن تہٕ دیوَن ہٕنٛدۍ تصویٖر کھٔنِتھ۔ شیٚیہِ جایہِ چھِ اکھ مٲرۍ منٛز مسجد تہِ، یَتھ مُتعلق وننہٕ یِوان چھُ زِ یہِ ٲس حضرت امیر کبیر سید علی ہمدانی صٲبن بنٲومٕژ۔ ٹھکسی گُمپا، یہِ گُمپا چھِ أکِس بالَس پٮ۪ٹھ۔ اَتھ گُمپاہَس منٛز چھِ 10 مندر، یِمن منٛز اَلہٕ پَلہٕ 100 لامہٕ روزان چھِ۔ اَتھ چھِ اکھ بوٚڑ کُٹھ، یَتھ منٛز عبادت کرنہٕ چھِ یِوان۔ أتھۍ کُٹھِس منٛز چھِ المارٮ۪ن منٛز بُدھ مت چہِ کِتاب، مۄلجہِ کِتاب۔ یِم کِتاب چھِ تِبتی زبٲنۍ منٛز لیکھنہٕ آمٕژ، تِبتی پٮ۪ٹھ اَننہٕ آمٕتۍ۔ اکھ لۄیہِ بنوومُت زیوٗٹھ تھم تہِ چھُ اَتھ۔ اَتھ تھمبَس چھِ مہاتما گوتم بُدھ سٕنٛز تعلیٖم کھٔنِتھ۔ یہِ گُمپا چھُ 800 ؤری پرٛون۔ لداخ علاقَس منٛز چھِ گُمپَن ہٕنٛدۍ ستھ بٔڑۍ سلسلہٕ۔ پرٛٮ۪تھ سلسلُک زیوٗٹھ چھُ اکھ بوٚڑ لامہٕ آسان۔ ٹھکسی گُمپا کِس بٔڑِس لامارس چھِ کھنپورن پوٗجا وَنان۔ أمِس چھِ سٮ۪ٹھاہ عزت یِوان کرنہٕ۔ ہیمسی گُمپا، یہِ چھُ لداخُک اکھ بوٚڑ تہٕ مشہوٗر گُمپا۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کلوٗمیٹر دوٗر أکِس بال دامنَس تل استاد۔ اَتھ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ، یِمَن پٮ۪ٹھ تیز رنٛگ کٔرِتھ مہاتما بُدھ سٕنٛز تصویٖر بنٲوِتھ چھِ۔ یِم جنڈن چھِ تھنکا وننہٕ ییٚلہِ وَنان۔ ییٚلہِ یہِ تھنکا استاد چھِ کرنہٕ یِوان، لامہٕ چھِ رنٛگہٕ دار پۄشاک لٲگِتھ ڈوٗلۍ وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتس منٛز پکان۔ جوٗن رٮ۪تس منٛز چھُ اَتھ بوٚڑ بار مٲلہٕ لگان۔ گُمپا چھُ یِوان پٲراونہٕ۔ یہِ مٲلہٕ چھُ گُروٗ پدماسپور ہٕنٛدِس زایہِ دۄہَس پٮ۪ٹھ لگان۔ ہیمسی گُمپاہَس منٛز چھِ بُدھ دھرم چہِ مۄلجہِ کِتاب ہٕنٛدۍ خزانہٕ موٗجوٗد۔ اَتھ گُمپاہَس منٛز چھُ مون سِتر چھِ کُل عالمَس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستادِ دِلہٕ ہٕنٛدٮ۪ن شاندار نموٗنن۔ اَتھ گُمپاہَس منٛز چھِ قرآنِ شریٖفُک اکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ از گوٚو یوت جلدی لیکھٕ بہٕ چِٹھۍ منٛز باقٕے گُمپاہن مُتعلق تہٕ ٹٲٹھۍ صٲبس تہٕ ممی ؤنۍزِ میون نمسکار۔ ستمبر سوٗرِتھ ہیوٚت تہِ بہٕ ترٕ گرٕ۔ چون یار راکیش کُمارن چھِ یہِ لیٖچھمٕژ۔ باقٕے گوٚو پگاہ۔ باقٕے شُکریہ۔